اسلام علیکم دوستو امید چھ تو اسی سری ٹھیک آج بو تائی برکن آمد کڑکنات ہت بی ساخ بریڈ یس ریئر بریڈ کشیر مز سو چھ سونالی تم مزید بن تائی منیشز واریا قسم بریڈ اور ریٹ یس اس اس مناسب بکیو فارمرو نش بکی نش یم نش تو بڑ چھراٹان اس تم نش اس ریٹ بڑ ٹھیک کڑکنات یس چھ سو چھ بزنس 533000 ایگلین گسان سو گش منیش تائی 2000 بن بنی گسا منی جورز یس تہ بھائی ضرورت آپ سہ ہیکہ مے ست کنٹیکٹ کرتھ اور تم مزید مے نش سونالی وکنس ایویلیبل مے نش بن تہ کڑکنات آر آئی آر مے نش بن تہ ایسٹرولاپ چکس تہ بنن اہند ایگز تہ بنن اگر کنس آپ ضرورت سہ ہیکہ مے ست کنٹیکٹ کرتھ ام مزید چھس بہ فینسی برڈز تہ تھوا بھس پیرٹس تہ تھوا اور مے نش بنن تہ ہر کانہہ قسمک پیٹ جانور اور ام مزید چھس بہ تھوان نہند پوت چاہے سونالی آس کڑکنات آس یہ تہ ضرورت آس تہ مل اور ریٹ آس مناسب بھس ہیپی برڈز پولٹری فارم اس کپوارس من ڈسٹرک کپوارہ تت پہ چھس بہ اور اگر کس ہوم ڈلیوری آس ضرورت ہوم ڈلیوری تہ مے ایویلیبل تھوم یہ گو سونالی اس من میل تھی ہوں وچت یہ بڑ خوبصورت آسان یہ گو میل وچس واریا خوبصورت ات کلر آسان مختلف یہ گو سونالی بڑ اصل جانور خوبصورت جانور بیس ریٹ واریا مناسب ریٹ واریا اصل ریٹ آس اگر کس بیس ضرورت آس سہ ہیکہ مے ست یہ بہت فیمیل ام سز یہ مز آس وائٹ کلر تہ براؤن تہ آس واریا قسم آس وچ حظ یہ سو اصیل چھ نظ آسان تمی ٹائپ تھود روزا بیس گردن زیٹھ بیس یہ تیز جانور واریا یت پہ سون کوشر جانور آسان ٹھول چھ یہ تراوا پور ورس یہ تراوا کنٹنیو ٹھول حظ تھی ہیکو وچت ام مزید چھ مے نش کڑکنات تہ اصل مقدارس مے ایویلیبل یہ تہ ضرورت آسان تیتیا ملن تہ مے نش بہ کر اخ کڑکنات ہانچ تہ کوشش حظ پیورٹی آس اصل ٹھیک ٹھاک اور جانور یم آسان تم آسان ٹھول تراوا تہ لکٹ جانور تہ بنن ٹھیک ٹھاک بنن بہ کر کوشش ہانچ تہ جانور اک سز یہ کڑکنات حظ یہ فیمیل یہ ایگلنگ حظ یہ ٹھول تراوا یہ پیور بلیک اس کلر امس وچ حظ اور تھی تو وچت حظ اصل ٹھیک ٹھاک حظ گئی سونالی بیٚیہِ گٔے آر آئی آر یہ مز مکس تہ بیٚیہِ یہ مز کڑکنات کینٛہہ یم گٔے تیٖتر حظ اگر تیٖتر تہِ آسن ضرورت تیٖتر تہِ میلن مےٚ نِش یم گٔے سونالی یُس اکھ ریر بریٖڈ چھُ واریاہ کم چھِ یِوان وٕچھنہٕ ییٚتہِ کٔشیٖر منٛز یہِ چھِ نیٚبرِم بریٖڈ حظ تُہۍ ہیٚکِو وٕچھِتھ اصیٖلٕکۍ پٲٹھۍ چھِ یِم وٕچھِتھ زَن چھِ اصیٖل دورا ٹھوٗل چھِ ترٛاوان اہن ٹھوٗل تہِ چھِ قیمتی آسان اصل مقدارس منٛز بنان تۄہہِ حظ اگر تۄہہِ ضوٚرتھ کٲنٛسہِ تہِ بٲیِس آسہِ سُہ ہیٚکہِ مےٚ سۭتۍ کانٹیکٹ کٔرِتھ اگر کٲنٛسہِ ایڈرَس آسہِ ضوٚرتھ یہِ چھُ کۄپوارِ پٮ۪ٹھ اکھ 2 کِلوٗمیٖٹر دوٗر یَتھ باترگام چھِ وَنان حظ کۄپوارِ پٮ۪ٹھ چھِ یہِ 2 کِلوٗمیٖٹر دوٗر تُہۍ ہیٚکِو یور تہِ وِزِٹ کٔرِتھ اصل پٲٹھۍ آسان وٕچھ حظ کانٛہہ بیمٲرۍ تہِ آسہِ نہٕ کینٛہہ یِمن حظ ٹھیٖک ٹھاک تہِ یِم آسن ہیلدی جانور تہِ فُلی ویکسِنیٹِڈ جانور بنن میلن تۄہہِ مےٚ نِش تُہۍ ہیٚکِو وٕچھِتھ حظ اگر کٲنٛسہِ بٲے أہنٛدۍ لۄکٕٹۍ جانور تہِ بنن أہنٛدۍ پوٗت تہِ بنن أہنٛدۍ ٹھوٗل تہِ بنن اگر کٲنٛسہِ بٲیِس ضوٚرتھ آسہِ سُہ ہیٚکہِ مےٚ سۭتۍ کانٹیکٹ کٔرِتھ